یہِ چھُ نیرٲنی۔ کَتہِ چھُ؟ یہِ چھُ تَس اوٚنمُت یا؟ ہے، دَپان ہا، یَتھ خۄش دِنہٕ سۭتۍ چھِ جِن گژھان حٲضِر، یا۔ چٲنی درٕے۔ جِن ہا نیران۔ یہِ دٕہ ہیوٗ وۄتھان۔ چٲنی درٕے ہا نیران جِن، یہِ کیٛاہ، وٕچھ۔ یہِ چھُ کیٛاہ مےٚ وَن تام؟ اوہ، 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 اَتھ ہا چھِ سِمیل کیٛاہ تام۔ اوہ، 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 یہِ کیٛاہ؟ کیٛاہ چھُ؟ ژےٚ چھے پَے یہِ کیٛاہ چھُ؟ کیٛاہ چھُ؟ یہِ چھُ بٔرنَر۔ کیٛاہ چھُ؟ ٹھیٖک۔ آز وَنے بہٕ ژےٚ پوٗرٕ جے اینڈ کے یُک سُہ وٲحِد دُکان، ییٚتہِ ژےٚ ہر کانٛہہ پٔرفیوٗم مِلی۔ ٹھیٖک۔ ژےٚ چھے پَے أسۍ کوٚت چھِ آز آمٕتۍ؟ أسۍ چھِ آز آمٕتۍ شفاف پٔرفیوٗم۔ ٹھیٖک۔ ژٕ وٕچھ گۄڈٕ لوکیشن، گۄڈٕ بوٗزِ لوکیشن وارٕ۔ ٹھیٖک۔ بیٚیہِ وٕچھ زِ یہِ کیٛاہ آیٹم چھُ، بیٚیہِ ہاوَے ژےٚ آزٕ پروسیس کِتھ پٲٹھۍ چھِ گژھان، پٔرفیوٗم کِتھ پٲٹھۍ چھِ بَناوان۔ یہِ گوٚو مگرمل باغ۔ ٹھیٖک۔ یَپٲرۍ گوٚو اَسہِ شفا ہاسپِٹل۔ شفا ہاسپِٹل۔ ٹھیٖک۔ یعنی کہِ شفا ہاسپِٹل چھُنہٕ گژھُن کِہیٖنۍ۔ کیمپسٕے نِش چھےٚ یِوان گلی، وٕچھ سا یارا۔ یہِ گٔے مسجد شریٖف، مسجد شریٖف أتی چھُ نیٚبرٕ کَنہِ یِوان، یعنی کہِ بِہاینڈَس یِوان شفا پٔرفیوٗم۔ یِمَن زَنہٕ زٕ دُکان چھِ، ٹھیٖک چھا؟ اَکھ چھُ یِمو نوٚو ترٛوومُت، بیٛاکھ چھُکھ آلریڈی یُس اوس۔ ٹھیٖک۔ مطلب، یہِ چھُ سُہ دُکان، مطلب، پوٗرٕ جے اینڈ کے یَس منٛز مِلنَے نہٕ ژےٚ تِم پٔرفیوٗم، یِم ژےٚ ییٚتٮ۪ن مِلنَے۔ ٹھیٖک۔ تہٕ سۭتۍ سۭتۍ آسہِ اَتہِ whole sale plus retail available. پَکھ سا برونٛٹھ۔ او بھائی صاحب، السلام علیکم۔ چھُ ٹھیٖک؟ صحت چھُ حظ ٹھیٖک؟ گۄڈٕ چھُو تۄہہِ مُبارک، تۄہہِ لوٚگوُ آز آفر۔ سۭتۍ سۭتۍ چھُو تۄہہِ یہِ تہِ وَنان، یُس ویٖڈیوَس منٛز، یعنی کہِ لایِو کَرِ شِیر، أسۍ سا دِمو آز لایوَسٕے منٛز پٔرفیوٗم گِو اوے۔ بِلکُل۔ یہِ چھا سورُے تۄہہِ سٹاک پٔرفیوٗم گِو اوے تھوٚومُت؟ آز چھِ أسۍ یہِ یَپٲرۍ حظ تھوٚمُت۔ وٕچھِو حظ، یہِ چھُ سورُے سٹاک پٔرفیوٗم یِمو گِو اوے تھوٚومُت، ٹھیٖک چھا؟ یُس ویٖڈیو 10 ٹایمٕز شِیر کَرِ، یُس پیج فالو کَرِ، یہِ دِمو أسۍ لایوَسٕے منٛز، مگر لایوَس اینڈَس۔ تہٕ گۄڈٕ وَنو بہٕ تۄہہِ ییٚتہِ کیٛاہ کیٛاہ آیٹم مِلَن اَسہِ۔ یہِ چھُ مےٚ باسان وٲحِد سُہ جے اینڈ کے یُک پٔرفیوٗم سٹور، ییٚتہِ ہر کانٛہہ پٔرفیوٗم مِلیو تۄہہِ۔ مطلب، چاہے دُبے آسہِ، مطلب، یِم اِمپورٹِڈ آسَن، تِم مِلنو تۄہہِ ییٚتٮ۪ن۔ سۭتۍ سۭتۍ آسہِ ہوم ڈِلؤری ایویلیبل۔ تہٕ اَسہِ ؤنۍ تو آیٹم کیٛاہ کیٛاہ مِلہِ اَسہِ ییٚتٮ۪ن، تہٕ کٔرِو تُہۍ سٹارٹ۔ وٕچھ حظ، گۄڈٕنیتھٕے وَنو أسۍ الحمدللہ، أسۍ چھِ کران بار بار دِوان أسۍ گِو اوے، اَمہِ برونٛٹھ تہِ دِتۍ اَسہِ، بیٚیہِ ٲسۍ آفر اَمہِ برونٛٹھ تہِ عیٖذ پٮ۪ٹھ، پٔتمہِ عیٖذ پٮ۪ٹھ تہِ اوس اَسہِ آفر لوگمُت۔ آز چھِ أسۍ پننٮ۪ن بایَن خٲطرٕ، چوٗنٛکہِ ماہِ رمضان چھُ چلان، عیٖد چھِ یِنہٕ واجِنۍ، آز چھِ أسۍ پننٮ۪ن بایَن خٲطرٕ بیٚیہِ اَکہِ لَٹہِ گِو اوے تھٲومٕتۍ حظ۔ اَکھ چھِ گِو اوے تھٲومٕتۍ، بیٚیہِ چھِ اَسہِ تھوٚومُت حظ بِلکُل حظ سکیٖم۔ اَسہِ چھُ تھوٚومُت وٕنکیٚنَس buy one get one free۔ By one چھِ پٔرفیوٗم، یعنی کہِ اَکھ چھِ نِنۍ، بیٛاکھ چھِ فری۔ آ، یہِ چھِ پٔرٹِکیوٗلر پٔرفیوٗمَن پٮ۪ٹھ حظ گِو اوے، یہِ buy one get one free۔ مثال، امیٖر العود چھےٚ، ٹھیٖک۔ ترٛیٚیِم، یِم چھِ کسٹمایز پٔرفیوٗم اَسہِ بنٲومٕژ، یِم چھِ اَسہِ ڈینیل بلیو ورساچی چھےٚ، ٹھیٖک۔ کرٛیٖڈ ایوینٹس چھِ، وٕچھِو حظ۔ مثال، سیویج چھِ، ڈیار چھِ، ٹھیٖک۔ ایکوا ڈی جیو چھِ۔ ٹھیٖک۔ یعنی یِم چھِ اَسہِ واریاہ پٔرفیوٗم حظ، یِمن کسٹمایز کیٛاہ چھِ وَنان، یِمن اَسہِ وٕنکیٚنَس یُس اَکھ نِیہِ اَسہِ 30 ml، أمِس چھِ اَسہِ اَکھ 30 ml تھٲومٕژ فری۔ خٲلی چھُو تۄہہِ ویٖڈیو کَرُن شِیر، واتناوُن چھُو تۄہہِ باقین تام، تاکہِ ہر کٲنٛسہِ اِنسانَس، تٔمِس سٲنِس فالوورَس گٔژھ پَتہ لَگٕنۍ کہِ أکِس سۭتۍ پٔرفیوٗم آز چھُ اَکھ فری، ٹھیٖک حظ؟ بِلکُل۔ یعنی کہِ اَکھ چھُ نیُن، بیٛاکھ چھُ فری۔ تہٕ ؤنِو سۭتۍ سۭتۍ کیٛاہ کیٛاہ آیٹم چھِ ییٚتہِ ایویلیبل، یِم گِو اوے کِتھ پٲٹھۍ تَرَن لُکَن، یہِ ؤنۍ تو۔ ییٚمۍ سون پیج آسہِ زیادٕ سے زیادٕ شِیر کوٚرمُت، شفاف پٔرفیوٗم، ٹھیٖک۔ بیٚیہِ آسہِ تُہُنٛد پیج فالو کوٚرمُت، ٹھیٖک۔ زیادٕ سے زیادٕ شِیر کرِ، فالو کرِ، ہاں۔ اور تٔمِس کیٛاہ چھِ وَنان، دِمو أسۍ تٔمۍ سُنٛد ناو اَتھِ آز لایوَس منٛز اِنشاءاللہ۔ اچھا، اور تَمہِ لایوَسٕے منٛز اِنشاءاللہ۔ بِلکُل۔ تُل حظ، ٹھیٖک حظ چھُ۔ تہٕ مےٚ ؤنۍ تو، یہِ بخوٗر آسیا ییٚتٮ۪ن ایویلیبل، یہِ بٔرنر؟ وٕچھ حظ، یہِ چھُ وٕنکیٚنَس ٹرینڈنگ منٛز، یہِ، ٹھیٖک۔ دُبیی ہُنٛد چھُنہٕ حظ یہِ بٔرنر، یہِ چھُ واریاہ بہتریٖن اور ٹرینڈنگ منٛز۔ ٹھیٖک۔ اگر تُہۍ وٕچھِو، اَمیُک یہِ چھُ آوُٹ آف سٹاک لگ بگ ہر کُنہِ جایہِ۔ آوُٹ آف سٹاک چھُ یہِ ہر کُنہِ جایہِ۔ اَسہِ نِش چھُ یہِ ایویلیبل اِنشاءاللہ، اَسہِ چھُ سٹاک حظ واریاہ ایویلیبل۔ ٹھیٖک۔ یُس بوے یژھِ یہِ نیُن، اِنشاءاللہ سُہ واتہِ سٲنِس دُکانَس پٮ۪ٹھ۔ ٹھیٖک۔ اور سُہ ہیٚکہِ، یہِ چھُ گرٕ خٲطرٕ تہِ لگان، شاپس خٲطرٕ تہِ لگان، کُنہِ تہِ کاربارس، تَتٮ۪ن ہیٚکِو تُہۍ یہِ یوٗز کٔرِتھ۔ مگر یَتھ چھےٚ پٔرفیوٗم، یَتھ ٲسوٕ تۄہہِ کوٗتاہ، اوٚتام اَصٕل اَسہِ نِش چھِ مطلب، یہِ تۄہہِ کسٹمایز، یِم تۄہہِ دُبیی منٛز بَنان نا، یِم اَسہِ کیٛاہ چھِ وَنان، بخوٗر بَنان چھِ، دُبیی منٛز چھِ بَنان، عربَس منٛز چھِ بَنان، اکثر چھِ پریمیم کوالٹی ہِنٛدۍ بخوٗر چھِ اَسہِ ایویلیبل۔ ٹھیٖک۔ پریمیم کوالٹی ہِنٛز بخوٗر۔ اَمہِ بغٲر چھِ اَسہِ بٔرنر۔ تُہۍ ہیٚکِو اَسہِ وٕچھِتھ کہِ پریمیم کوالٹی ہِنٛدۍ یِم لگان چھِ وٕنکیٚس خانٛدرَس پٮ۪ٹھ لگان کسٹمایز، یعنی کہِ ہُپٲرۍ تہِ چھِ اَسہِ ہُتھ دُکانَس منٛز تہِ حظ، مطلب، واریاہ واریاہ، مطلب، choice. Whole sale plus retail چھِ ییٚتٮ۪ن ایویلیبل۔ ہول سیل پلس رِٹیل چھِ اَسہِ ایویلیبل حظ۔ ٹھیٖک۔ اَمہِ بغٲر چھِ اَسہِ کیٛاہ چھِ وَنان، پوٗرٕ تُہۍ ہیٚکِو وٕچھِتھ، یعنی کہِ دُبیی منٛز یِم شاپ چھِ آسان، ییٚتٮ۪ن تِم ہر کانٛہہ، برابر۔ یُس تہِ انٹرنیشنل مطلب، مےٚ باسیو آز بہٕ ژاوُس یَتھ شاپ، مےٚ باسیو برابر چھُس بہٕ وٕنکیٚس دُبیی ہِنٛدِس شاپَس پٮ۪ٹھ۔ بِلکُل۔ کیٛازِ کہِ تِتھَے پٲٹھۍ چھُو تۄہہِ ییٚتہِ اِمپورٹِڈ سٲری پٔرفیوٗم لٲگِتھ۔ سۭتۍ سۭتۍ ؤنۍ تو پبلِکَس کۄس پٔرفیوٗم کیٛاہ چھِ آسان، کَتھ کیٛاہ مُشُک چھُ آسان۔ اگر تُہۍ وٕچھِو، کیٛاہ چھِ وَنان، لگ بگ چھِ اَسہِ یُس تہِ ہر کانٛہہ کوٗشِش کران، ہر کانٛہہ انٹرنیشنل پٔرفیوٗمُک ریپلِکا گوٚژھ اَسہِ نِش واتُن۔ یعنی کہِ سانٮ۪ن کسٹمرن گوٚژھ نہٕ زیادٕ سے یُس 30,000، 40,000، 25,000 پٔرفیوٗم چھُنہ، سُہ پیٚیہِ یِمن مُشکِلن 1000، 500، 800 یا 2000 تامَتھ حظ۔ ٹھیٖک۔ یَتھ منٛز چھُ تُہۍ وٕچھِو کہِ گوٗچی ہِنٛز چھِ، گوٗچی فلورا چھِ، مثال، اَتھ منٛز چھِ گوٗچی گُلٹی چھِ اَتھ منٛز، ہاں، بلوٗم ہر چھِ، یِم گٔے گوٗچی ہِنٛز خٲلی۔ یِم گوٚو، ہاں، یِم گٔے ربانی ہِش گٔے یِم، ہاں۔ مثال، یَتھ منٛز چھِ اَسہِ بلیک ایکس چھِ، اولمپیا چھِ، 1 ملین چھِ، 1 ملین گولڈ۔ اچھا، تُہۍ وٕچھِو پَتہٕ لوٗئی ویٹنٕچ چھا، لوٗئی وِٹنٕچ چھِ یِم، اِمیجِنیشن چھِ وٕنکیٚنس ٹرینڈنگ منٛز۔ ہاں۔ پٔرفیوٗم، ہاں، پیسفک سٹیل چھِ اَمِچ، مایریڈ چھِ اَمِچ یِوان۔ ٹھیٖک۔ یِتھَے کٔنۍ وٕچھِو تُہۍ راجا ڈو لندن یُس چھِ، اَمِچ چھِ اَسہِ پٔرفیوٗم ایویلیبل، بربریچ چھِ اَسہِ پٔرفیوٗم ایویلیبل، یعنی کہِ یا تُہۍ وٕچھِو کرٛیٖڈ ایوینٹس، کرٛیٖڈ چہِ چھِ اَسہِ ایویلیبل ییٚتٮ۪تھ حظ، ڈیار چہِ چھِ اَسہِ یَپٲرۍ ایویلیبل حظ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، ڈیار چہِ پٔرفیوٗم چھِ اَسہِ ایویلیبل، ٹام فورڈ چہِ پٔرفیوٗم، لطافٕچ چھِ، دُبیی ہٕنٛز، یعنی یِم تہِ پٔرفیوٗم چھِ، تِم چھِ اَسہِ ایویلیبل، احمد المغربی ہٕنٛز پٔرفیوٗم چھِ اَسہِ ایویلیبل۔ یِمن ہیٚکِو تُہۍ کسٹمایز، یہِ ہیٚکِو تُہۍ عطرِ فارمہِ منٛز تہِ نِتھ، یا یہِ ہیٚکِو تُہۍ کسٹمایز حظ، تۄہہِ یُس بوٹل تۄہہِ خۄش گژھِ، اِنشاءاللہ۔ تُہۍ وٕچھِو زبردست خوٗبصوٗرت بوتلہٕ چھِ، اَتھ منٛز ہیٚکِو تُہۍ کسٹمایز پٔرفیوٗم بنٲیِتھ نِتھ۔ تُہۍ ہیٚکِو عطرِ فارمہِ منٛز تہِ نِتھ، یا ہیٚکِو تُہۍ پٔرفیوٗم تہِ نِتھ حظ۔ ٹھیٖک، مےٚ ؤنۍ تو، ہوم ڈِلؤری چھا ایویلیبل؟ ہوم ڈِلؤری چھِ بِلکُل مےٚ ؤنۍ تو ایویلیبل۔ اکھ کتھ، کار پٔرفیوٗم چھا ییٚتٮ۪تھ ایویلیبل؟ کار پٔرفیوٗمن چھِ اَسہِ، مطلب حظ، دَپان تَتھ چھِ وٕنکیٚس منٛگ صحیح۔ کار پٔرفیوٗمن ہٕنٛدۍ کِنٛگ چھِ أسۍ، بوٗز حظ؟ یِم گٔے، رَٹ حظ، یِم گٔے کار پٔرفیوٗمن ہٕنٛدۍ کِنٛگ۔ ییٚمِس یوٗتاہ ضوٚرَتھ آسہِ، تیوٗتاہ مال ہیٚکہِ ییٚمِس یوٗتاہ سٹاک آسہِ ضوٚرَتھ، تیوٗتاہ۔ وٕچھِو حظ کار پٔرفیوٗم۔ بیٚیہِ چھِ کسٹمایز حظ، بوٗز حظ؟ کسٹمایز کار پٔرفیوٗم۔ یہِ نہٕ کینٛہہ، یہِ چھِ کار پٔرفیوٗم بنٲیِتھ، مےٚ چھَنہٕ یہِ پسنٛد کِہیٖنۍ، یا مٔنٛزۍ چھِ یِوان پسنٛد، نہ، بلکہِ کسٹمر یی ییٚتٮ۪تھ، ییٚمہِ منٛز کرِ چویِس، دَپہِ، مےٚ حظ گژھِ، مثال، گوٗچی فلورٕچ کار پٔرفیوٗم بنٲیِتھ۔ أسۍ دِمو أمِس أتی اِنسٹنٹلی گوٗچی کار پٔرفیوٗم۔ ٹھیٖک، مےٚ ؤنۍ تو اکھ کتھ، أسۍ ما تُلو گۄڈٕ گِو اوے؟ آ، بِلکُل حظ۔ فہیٖم صٲب، ویٖڈیو وٕچھِو رینڈملی، کٔمۍ چھُ ویٖڈیو شیئر کوٚرمُت، کٔمۍ چھُ سون پیج فالو کوٚرمُت، مگر پٔزی گوٚژھ آسُن تٔمۍ 10 ٹایمز۔ ہاں، ہاں۔ حکیٖم فیضان۔ حکیٖم فیضان چھُ کُس تام سون فالوور، ماشاءاللہ۔ اِنشاءاللہ کرِ سون سٹور وِزِٹ، اِنشاءاللہ۔ أمِس خٲطرٕ ییٚتٮ۪تھ پٔرفیوٗم اکھ give away free of cost۔ أمِس چھِ أسۍ رِکویسٹ کران، یی تہٕ یی نی۔ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ تہِ لایوَس منٛز روٗزیو جُڑِتھ۔ فی الحال کے لیے چھےٚ واریاہ وٕنہِ پٔرفیوٗم یِم اَسہِ گِو اوے چھےٚ تھایمَژٕ۔ بِلکُل۔ تہٕ بیٚیہِ ؤنۍ تو یوکُن کیٛاہ آیٹمٕز چھِ اَسہِ ایویلیبل؟ اَمہِ بغٲر چھِ اَسہِ، کیٛاہ چھِ وَنان، کسٹمر چھُ یِوان، مےٚ حظ ٲس یہِ فلٲنۍ جایہِ دُبیی منٛز أنمٕژ پٔرفیوٗم، مےٚ نہ حظ چھِنہٕ یہِ بَنان کِہیٖنۍ اَمیُک ریپلِکا، یا مےٚ حظ اوس اوٚنمُت کُنہِ جایہِ۔ تو اَمہِ یِیِن اَسہِ نِش اِنشاءاللہ، أسۍ چھِ کران 100% کوٗشِش، ہر کانٛہہ فرٛیگرنس آسہِ تٔمِس، کیٛاہ چھِ وَنان، أتنَسٕے دِوان بَنٲیِتھ حظ۔ کسٹمایز پٔرفیوٗم دِوان۔ دوٚیِم اکھ کتھ، مےٚ ؤنۍ تو، ییٚتہِ چھا ویسٹ کوٹ ایویلیبل اَسہِ؟ وٕچھ حظ، اَمہِ بغٲر چھِ اَسہِ آل اِسلامِک آیٹم ایویلیبل، یعنی کہِ ٹوپہِ آسان ضوٚرَتھ، جاے نماز آسان ضوٚرَتھ، یا مثال چھِ آسان یِم حجس پٮ۪ٹھ چھُ عمرٕ حظ گژھُن چھُ آسان، تَمہِ خٲطرٕ چھِ آیٹم آسان ضوٚرَتھ، ہول سیلَس منٛز چھِ تسبیح ضوٚرَتھ یا زم زم بوتلہٕ چھِ ضوٚرَتھ، یا اَمہِ بغٲر چھِ اَسہِ وٕنکیٚنَس حظ، چوٗنٛکہِ وۄنۍ چھِ یہِ حظ یہِ ماہِ رمضانُک سیٖزن چھُ، وۄنۍ چھِ عیٖد چھِ یِنہٕ واجِنۍ، اور تَمہِ خٲطرٕ چھِ اَسہِ تھٲومٕتۍ کٔمیٖز یار۔ اہن حظ، آ، بِلکُل، یہِ چھِ 12 رٮ۪تن ایویلیبل آسان، بیٚیہِ چھِ اِنشاءاللہ کٔمیٖز یار تہِ ایویلیبل حظ۔ کٔمیٖز یار تہِ چھِ ایویلیبل۔ مُنٲسِب۔ مےٚ ؤنۍ تو اکھ کتھ، بچن ہِنٛدۍ چھا ییٚتہِ کٔمیٖز یار ایویلیبل تۄہہِ نِش؟ وٕچھ حظ، بچپن سے پچپن تک چھِ اَسہِ ہر کٲنٛسہِ حظ کٔمیٖز یار تھٲومٕتۍ ایویلیبل۔ اور اِنشاءاللہ بہتریٖن سٹِچ آسہِ کٔرِتھ، تَتھ کپرس منٛز آسہِ نہٕ کٕہٕنۍ تہِ کمپرومایز۔ اور پٔتمہِ لٹہِ تہِ اَسہِ چھِ الحمدللہ کسٹمر یور، ریگوٗلر کسٹمر، تِمو نی اَسہِ نِش اور تِم گٔے مطمئن اَسہِ نِش حظ ییٚتہِ پٮ۪ٹھ، کانٛہہ تہِ، چاہے کٔمیٖز یار نیوٗ کٲنٛسہِ، چاہے عطر نِیا، چاہے پٔرفیوٗم۔ أسۍ چھِ بِلکُل فرٛینچ اِمپورٹِڈ گارنٹی دِوان۔ فرٛینچ اِمپورٹِڈ پٔرفیوٗم چھِ اَسہِ نِش ایویلیبل اور عطر ایویلیبل۔ ٹھیٖک، مےٚ ؤنۍ تو، یہِ چھا ایویلیبل؟ یہِ تہِ چھُ ایویلیبل اَسہِ نِش حظ۔ وٕچھِو حظ۔ یہِ چھُ اَسہِ لِمِٹِڈ سٹاک، مگر یہِ چھُ لِمِٹِڈ سٹاک وٕنکیٚس، ہاں، یہِ چھُ کُنہِ کُنہِ جایہِ اَسہِ ایویلیبل یہِ۔ بِلکُل۔ یہِ تہِ آسہِ ییٚتٮ۪ن ایویلیبل، تَتھ سۭتۍ دٔج چھِ منٛگان کانٛہہ، تٔمِس تہِ آسہِ ییٚتٮ۪ن سٹاک۔ أسۍ أنٛدرٕ کَنٮ۪تھ حظ۔ ؤلِو حظ۔ یُس نوٚو سٹور بیٚیہِ چھےٚ لوکیشن واریاہ اَصٕل، شِفا ہاسپِٹل، ٹھیٖک چھا؟ شِفا ہاسپِٹل برونٛہہ یی مگربل باغ چوک، مسجد شریٖف نِش چھُو تۄہہِ واتُن۔ وٕچھِو حظ، یہِ کیٛاہ گٔے مسجد شریٖف۔ وٕچھ سا۔ تہٕ یہِ چھُ یِمو یَتھ نوٚوُے ترٛوومُت، یَتھ چھےٚ اِناگریشن گٔمٕژ، ماشاءاللہ۔ یہِ چھُ اَسہِ حظ کسٹمایز آسان ضوٚرَتھ کٲنٛسہِ، آسان فینسی ضوٚرَتھ آسان ضوٚرَتھ کٲنٛسہِ۔ ہاں، یِم برنرس چھِ اَسہِ ایویلیبل ہول سیلس منٛز تہِ تہٕ ریٹیلس منٛز تہِ حظ۔ وٕچھ سا، مِنی برنر تہِ آسہِ یِمن ایویلیبل، بخوٗر برنر۔ اَمہِ بغٲر چھِ اَسہِ، وٕچھ حظ، عطرٕ آسان ہول سیلس منٛز ضوٚرَتھ۔ اوہ، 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 ماشاءاللہ۔ یِم برنر چھِ اَسہِ ایویلیبل حظ۔ برنر وٕچھ کیٛاہ چھِ یہِ؟ سۄن نا، سۄن، سیوٚد۔ اَمہِ بغٲر چھِ اَسہِ نٔو لانچ کٔرمٕژ حظ۔ یہِ چھِ اَسہِ، کیٛاہ چھِ وَنان، 50 ml منٛز، اوٚتام ٲسۍ أسۍ 30 ml منٛز تھٲومٕژ۔ تَتھ چھِ اَسہِ 1+1 سکیٖم تھٲومٕژ، یعنی کہِ خٲلِص اور خٲلِص ریٹ آسہِ تَمِچ 500 رۄپیہِ۔ اور یہِ چھِ اَسہِ تھٲومٕژ 50 ml۔ تُہۍ اگر وٕچھِو پٔرپل اوٗد، یَتھ منٛز چھِ خاص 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 یِم ٹرینڈنگ منٛز چھِنہ، اوٗد اینڈ روزز احمد المغربی، بدیل اوٗد چھِ، فاخر چھِ لطافٕچ، کاف چھِ احمد المغربی، 24 کیرٹ گولڈ چھِ، بِن شیخ چھِ، یا تُہۍ وٕچھِو یَتھ، یا چھِ اَتھ منٛز اَسہِ بدیل اوٗد چھِ لطافٕچ، ہاں، شنایا چھِ اَتھ منٛز، ہوس چھِ، اَسہِ چھِ رساسی چھِ، ٹھیٖک چھا، ازارو موسٹ وانٹِڈ، ہاں، یا بلو اوٗد چھِ اَسہِ، لایلت الحرمین چھِ اَسہِ، یا تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ ایمبر اوٗد چھِ اَسہِ، عربین اوٗدٕچ، ٹھیٖک چھا۔ بکرات روٗز چھِ وٕنکیٚس ٹرینڈنگ منٛز عطر حظ، بکرات روٗز چھِ اَسہِ، مرٕچ چھِ احمد المغربی، تُہۍ ہیٚکِو وٕچھِتھ، مرٕچ چھِ اَسہِ احمد المغربی، اور ییٚمِچ لاسٹِنگ آسہِ کم سے کم آسہِ 24 گٲنٛٹہٕ لاسٹِنگ حظ۔ 24 گٲنٛٹہٕ لاسٹِنگ حظ۔ اَکھ ہسا چھِ کہِ اَدٕ حظ۔ 24 گٲنٛٹہٕ۔ 24 گٲنٛٹہٕ۔ آ، بیٚیہِ چھِ اکثر یُس کٔشیٖرِ منٛز، اہن حظ، بِلکُل۔ اکھ دۄہ۔ 24، یہِ اکثر چھِ ٹرینڈنگ منٛز مسکری جالی۔ مسکری جالی چھِ اَسہِ أنمٕژ وٕنکیٚنَس پٔرفیوٗمَس منٛز۔ یِم پٔرفیوٗمَس منٛز چھِنہٕ یِم میلان تۄہہِ، ییٚتہِ چھِ میلان یہِ عطرِ منٛز، مگر اَسہِ چھِ أنمٕژ وٕنکیٚنَس حظ پٔرفیوٗمَس منٛز حظ یہِ مسکری جالی، یُس ییٚتہِ کٔشیٖرِ منٛز ساروی کھۄتہٕ زیادٕ ٹرینڈنگ منٛز حظ چھِ۔ اور ییٚمِچ لاسٹِنگ چھِ کم سے کم چھِ روزان 2 دۄہ، 3 دۄہ، منٛزٕ روزان ہفتس تہِ۔ 2 دۄہ، 3 دۄہ؟ اہن حظ، بِلکُل۔ اَمہِ بغٲر حظ چھِ اَسہِ کُرتہٕ شلوار، بچن خٲطرٕ چھِ اَسہِ کُرتہٕ شلوار، ٹھیٖک چھِ حظ؟ ٹھیٖک۔ یپٲرۍ چھِ اَسہِ بڑٮ۪ن خٲطرٕ چھِ اَسہِ کُرتہٕ شلوار۔ بڑٮ۪ن خٲطرٕ تہِ آسہِ ییٚتٮ۪ن ایویلیبل۔ وٕچھ سا، ویس کوٹ، مطلب، کوالٹی چھِ یہِ واریاہ اَصٕل، وٕچھِو حظ۔ چِکنس منٛز تہِ آسان ایویلیبل، پلینس منٛز تہِ آسان۔ بلیک آسہِ کٲنٛسہِ ضوٚرَتھ، وایٹ آسہِ کٲنٛسہِ ضوٚرَتھ، ڈِزاینِنگ، مطلب، یہِ تۄہہِ خۄش کَریو۔ اَمہِ بغٲر آسہِ ہول سیل کٲنٛسہِ مال ضوٚرَتھ، ہول سیل چھُ اَسہِ، کیٛاہ چھِ وَنان حظ، ایویلیبل۔ ہول سیل تہِ چھُ مال۔ اور اَکھ بیٛاکھ کَتھ چھِ مےٚ ضروٗری اَکھ وَنٕنۍ کہِ اَسہِ چھُ پنٛنٮ۪ن بایَن خٲطرٕ، چوٗنٛکہِ ییٚتہِ چھِ سٲری بٲے یَژھان چھِ بِزنس کَرو أسۍ سٹارٹ، أسۍ حظ کَرو عطرِ ہُنٛد یا پٔرفیوٗمُک بِزنس سٹارٹ۔ تو یہِ گٔے اَسہِ سٹارٹِنگ منٛز پانَس تہِ پرابلم، اِنویسٹمنٹ ٲس نہٕ آسان تیٖژاہ کِہیٖنۍ۔ أسۍ کَرو، اَتہِ ٲسۍ وَنان، نہ حظ، ژےٚ حظ چھِ 1 کِلوٗ نیُن، ژےٚ حظ چھِ 2 کِلوٗ نِنۍ یا 2 لیٖٹر نِنۍ۔ تو تَتھ منٛز گژھان أکسٕے پٔرفیوٗمَس منٛز سٲرٕے اِنویسٹمنٹ۔ ٹھیٖک۔ تو اَسہِ چھِ پنٛنٮ۪ن بایَن خٲطرٕ تھٲومٕژ مُنٲسِب ریٹَس پٮ۪ٹھ، یعنی کہِ یُس بامبے منٛز، دِلہِ منٛز تۄہہِ ریٹ مِلہِ نا لوٗز عطرِ منٛز، کم سے کم 25 گرام ہیٚکِو تُہۍ، 25 ml ہیٚکِو اَسہِ نِش تُہۍ نِتھ۔ اچھا، 25 ml پٮ۪ٹھ ہیٚکِو تُہۍ پَنُن بِزنس پَنُن بِزنس سٹارٹ کٔرِتھ۔ یعنی کہِ 5,000، 10,000 ہیٚکِو تُہۍ پَنُن پٔرفیوٗم بِزنس سٹارٹ۔ اَسہِ ؤنۍ زیو باضٲبطہٕ ایگزیکٹ لوکیشن کیٛاہ چھِ اَسہِ شاپَس؟ ایگزیکٹ لوکیشن چھِ اَسہِ شاپَس حظ، وٕچھِو تُہۍ، وٕچھِو یَپٲرۍ چھِ، یُس جہانگیر چوک چھُ، ییٚتہِ سہارا سٹی سینٹر چھُ۔ ٹھیٖک۔ یہِ چھُ سہارا سٹی سینٹر بٕتھِ کَنٮ۪تھ۔ یا چھُ ییٚتہِ اچھا، لال چوک کِنۍ تہِ، بی مارٹ کِنۍ تہِ ہٮ۪کو یَپٲرۍ گژھان شفا ہاسپٹل کُن۔ شفا ہاسپٹل کُن۔ شفا ہاسپٹل کُن وٲتِو تُہۍ چوکس منٛز، اَتھ چوکسٕے منٛز یِیہِ تۄہہِ بوزنہٕ مسجد کمپلیکسس منٛز شفا پٔرفیوٗمٕز۔ اَتھ چھُ اپوزِٹ اَسہِ دُکان، اَتھ چھُ ییٚمہِ سایڈٕ تہِ اَسہِ دُکان۔ تہٕ باقٕے کیوری خٲطرٕ تھاوو أسۍ کانٹیکٹ نمبر دِتھ، کُنہِ تہِ ٹایمہٕ ہیٚکِو تُہۍ گرِ بِہِتھ کانٛہہ تہِ پٔرفیوٗم، کانٛہہ تہِ آیٹم۔ تُہۍ کٔرِو زیادٕ سے زیادٕ سون پیج فالو کٔرِو۔ آ، پٔرفیوٗم۔ تَلہٕ حظ وٕچھ کُس چھُ قٕسمت وول، فہیٖم صٲب، وٕچھ حظ کُس چھُ قٕسمت وول۔ عرفان وانی چھُ کُس تام سون فالوور، أمۍ تہِ چھِ 10 ٹایمٕز شیئر کوٚرمُت، أمِس تہِ کھٔژ ییٚتٮ۪تھ پٔرفیوٗم گِو اوے۔ بیٚیہِ چھا کانٛہہ؟ عمر فاروق بٹ۔ ماشاء اللہ۔ ماشاء اللہ، أمِس تہِ کھٔژ ییٚتٮ۪تھ perfume giveaway free of cost۔ تُہۍ ہیٚکِو وِزِٹ کٔرِتھ، اَکھتُے کٔرۍزیو شاپِنگ تہِ۔ بیٚیہِ چھا کانٛہہ؟ تُل سا۔ راہِل احمد، أمِس تہِ کھٔژ ییٚتٮ۪تھ پٔرفیوٗم گِو اوے۔ تہٕ باقٕے یُس تہِ یژھان چھُ وِزِٹ کَرُن، سُہ ہیٚکہِ۔ ییٚتٮ۪تھ آسہِ ریٹ ریٖزنیبل، بیٚیہِ آسہِ آیٹم ساروی کھۄتہٕ صاف۔ صاف۔